مےٚ چھُ پانہٕ حض چشمو وُچھمُت، مےٚ کیٛازِ چھُ جیڑٕ یِوان؟ مےٚ چھُ پننیو چشمو وُچھمُت، پننیو کنو بوٗزمُت۔ دۄن بٲژن تیزر گژھان، مرد ونان سُہ لفظ، ہُمِس لگان طلاق، طلاقِ بائن لگان، طلاقِ مغلظہ لگان۔ ممبر پاکس برونٛٹھ کنہِ چھُس، حلفن چھُس ونان۔ تِم شامس بیٚیہِ اِکوٹے آسان بٲژ زٕ۔ سۄ چھِ تِمن علم آسان کینٛہہ، طلاق لوٚگ، شریعت مانٮ۪س نہٕ۔ ییٚتہِ چھُ لٔڑکہٕ دَپان، یہِ حض یہِ نِکاح حض، نِکاح، فلٲنۍ مولوی صٲب گژھِ آسُن، فلٲنۍ مولوی صٲب گژھِ، فلٲنۍ مولوی صٲب، فلٲنۍ مولوی صٲب۔ کیٛاہ سا اَمہِ سۭتۍ گژھِ ایڈوَرٹایز؟ نیتن ہُنٛد مٲلِک چھُ خۄدا، بہٕ ہٮ۪کہٕ نہٕ تہِ ؤنِتھ، بہٕ ہٮ۪کہٕ نہٕ تہِ ؤنِتھ۔ مگر یِتھ پٲٹھۍ چھِ کرٲیِن تِمے۔ اَمہِ سۭتۍ گژھِ ایڈوَرٹایز، فلٲنِس اوس نِکاح۔ میانہِ بایا، زون میا ژٕ اَنُن ہندوستان پٮ۪ٹھ عٲلِم، یہِ گوٚو رُت، ژٕ کر نِکُک اعلان۔ کیٛازِ اعلنوا النکاح چھُ حُکُم حدیثس منٛز، نِکُک کٔرِو اعلان۔ مگر مےٚ چھُ اکھ سوال کرُن ژےٚ، ژےٚ اوسُتھا زانٛہہ مُفتی صٲبس پرٛژھمُت، گۄڈٕنیُک فرض کیٛاہ چھُ مےٚ خاندارنہِ ہُنٛد؟ ژٕ ہٮ۪ککھا خاندارنہِ پانہٕ ؤنِتھ، قبوٗل چھُ یا؟ تٔمۍ دوٚپ، قبوٗل، گوٚو نِکاح۔ گوٚو نِکاح، مولوی صٲب پٔرۍتن یا مت پٔرۍتن۔ گواہ چھِ ییٚمہِ ساتہٕ نہٕ نِکاح آسہِ۔ یوٗت اوس نہٕ زیٹھراوُن کینٛہہ۔ وۄنۍ گوٚو اَتھ موقعس پٮ۪ٹھ خطاب گژھُن، یہِ گوٚو نوٗرٌ علیٰ نوٗر، یہِ گژھِ آسُن، یہِ گژھِ آسُن۔ لیکن مےٚ وَن تا بایا، ژےٚ کُس فرض چھُ یَتھ ژٕ فرض چھُکھ وَنان؟ گۄڈٕنیُک فرض کیٛاہ چھُے ژےٚ نِکاح پتہٕ أمِس خاندارنہِ ہُنٛد؟ تمام علماء چھِ مُتفق، گۄڈٕنیُک فرض چھُ أمِس یہِ دیٖن ہیٚچھناوُن۔ تیوٗتاہ یوٗت فرض چھُس۔ اس کو سکھانا ہے، اس کو طلاق کَمہِ سۭتۍ لگہِ، کَمہِ سۭتۍ لگہِ نہٕ۔ ییٚمہِ ساتہٕ بہٕ یِتھ پٲٹھۍ تیز گژھے، ژٕ ٲسۍ زِ ژلان۔ اگرے زبٲنۍ درٛاو یِتھ پٲٹھۍ لفظ، أسۍ ہے گژھو جُدا اکھ أکِس نِش۔ مےٚ چھُ پانہٕ حض چشمو وُچھمُت، مےٚ کیٛازِ چھُ جیڑٕ یِوان؟ مےٚ چھُ پننیو چشمو وُچھمُت، پننیو کنو بوٗزمُت۔ دۄن بٲژن تیزر گژھان، مرد ونان سُہ لفظ، ہُمِس لگان طلاق، طلاقِ بائن لگان، طلاقِ مغلظہ لگان۔ ممبر پاکس برونٛٹھ کنہِ چھُس، حلفن چھُس ونان۔ تِم شامس بیٚیہِ اِکوٹے آسان بٲژ زٕ۔ سۄ چھِ تِمن علم آسان کینٛہہ، طلاق لوٚگ، شریعت مانٮ۪س نہٕ بے علمی۔ شریعت کتہِ؟ شریعت مانٮ۪س اتٮ۪ن ڈبل گۄناہ۔ اکھ زونُتھ کیازِ نہٕ، بیاکھ کوٚرُتھ کیازِ؟ تمے چھُ حدیث پاکس منٛز آمُت۔ حدیث پاکُک مفہوم چھُ، مےٚ اوس نہٕ گۄڈٕ یِوان یہِ حدیث سمجھ، پوٚز چھُسے ونان، واریاہس کالس آو نہٕ مےٚ سمجھ کینٛہہ۔ حدیث پاکُک مفہوم چھُ کہِ ٲخر زمانس منٛز آسہِ نہٕ نکاح، بظٲہر آسہِ سُہ نکاح، سُہ آسہِ زنا، بدکٲری۔ ییٚلہِ مےٚ پتہٕ یِم مسٲیِل پٔرۍ نا، پتہٕ آو مےٚ سمجھ، ہے، یہِ چھِ کتھ بدل، یہِ چھِ واضح بدکٲری۔ مثال کے طور پر بہٕ کرٕ تۄہہِ مسلہٕ حض عرض۔ دۄن بٲژن گٔے مثال لڑٲے۔ دۄن بٲژن گٔے۔ تیزرس منٛز ووٚن خاندارنہِ خاندارس، ہے، ژٕ چھُکھ بار بار کران، بار بار کران، بار بار کران، مےٚ ترٛاو یَلَے۔ أمۍ ووٚنُس تیزرس منٛز، دفع گژھ۔ مگر أنٛدرٕ اوس أمِس، بہٕ ترٛاوٕ نہٕ وۄنۍ یہِ۔ تیزرس منٛز ما چھُ روزان پانس تام؟ تَمہِ ساتہٕ وَنہِ یہِ برابر کہِ ہے نہ، مےٚ چھَنہٕ یہِ ضروٗرت۔ أنٛدرٕ چھُس یی، بہٕ ترٛاوٕ نہٕ یہِ۔ ہے نیر سا، دفع گژھ۔ طلاق لوٚگ۔ طلاق لوٚگ۔ فقہ حنفیس منٛز لوٚگ طلاق۔ بیٚیہِ لوٚگ طلاق رجعی نہٕ، چونکہ یہِ چھُنہ کنایتاً، اتھ منٛز ما چھِ صریح الفاظی طلاقٕکۍ؟ یہِ لوٚگ بائن۔ اتھ چھُ وۄنۍ نکاح أمِس کرُن۔ تُہۍ دٔپِو، یوٗت پابند کیٛازِ حض چھُکھ کران؟ بہٕ چھُس نہٕ کران۔ یہِ چھُ الدنیا سجن المؤمن و جنت الکافر، ھذا حدیث صحیح۔ با ایمانس چھُ دُنیا قٲد خانہٕ، کٲفرس چھُ جنت۔ جنت کتھ ونان، قٲد خانہٕ کتھ ونان؟ جنت ونان تتھ جایہِ ییٚتہِ پانس تانۍ آسہِ، پنٕنۍ مرضی آسہِ۔ گوٚو جنت چھُ یہِ دُنیا کٲفرس۔ دِلن ووٚنُس شراب تہٕ چون، سینما تہٕ گوٚو، بدکٲری تہٕ گوٚو، تُہۍ چھِوا ییٚتہِ؟ مومنس چھُ قٲد خانہٕ، یہِ چھُ لاکس منٛز۔ لاک چھُ أمِس قرآنُک تہٕ سُنتُک۔ یہِ ہیٚکہِ نہٕ زبٲنۍ کتھٕے سۄ کٔرِتھ یۄس نہٕ جٲیز آسہِ۔ پر قرآن، سورہ قاف، ما یلفظ من قول الا لدیہ رقیب عتید۔ چھِنہٕ زبٲنۍ کانٛہہ کتھٕے نیران الا اتھ چھُ أتھی نگہبان ریکارڈ کران۔ قرآنس ونان۔ امہِ کِس تفسیرس منٛز چھُ مےٚ تبیانس منٛز پوٚرمُت۔ شیخ حسن بصری رحمہ اللہ فرماوان،